یِم بانِکاہ خواتیٖن، تِمن فرمو حضرتو، فرموکھ، "وَأَطَاعْتَ بَعْلَهَا"، تُہۍ کٔرِو پننٮ۪ن شوہرن اطاعت و فرما بردٲری، اطاعت کٔرِو پننٮ۪ن شوہرن۔ اس لیے چھُ بہرحال یِم بانِکاہ خواتیٖن، اکھ لفظ بڑاو بہٕ تاکہِ مفہوم گژھِ اصل پٲٹھۍ ادا۔ یِم جٲیز حُکم چھِ شوہر سٕنٛدۍ، یعنی تِم احکام، سُہ حُکم کوٚر شوہرن، تِژھ کتھا ؤنِن، سۄ چھِنہٕ شریعت سۭتۍ ٹکراوان کینٛہہ، تہٕ سۄ چھِ مانٕنۍ پننِس خاندار سٕنٛز، تتھ چھِ اطاعت و فرما بردٲری کرٕنۍ۔ البتہ یِم تِہنٛدۍ حُکم، یِم تِہنٛزٕ کتھٕ ٹکرن شریعتس سۭتۍ، سۄ چھَنہٕ اپناوٕنۍ کینٛہہ، تتھٮ۪ن چھُنہٕ تٔمِس اطاعت و فرما بردٲری کرٕنۍ کینٛہہ۔ سُہ دپہِ ہے، پینٹ شٲرٹ لاگ، مٔنٛزۍ رٲژ منٛز کر ڈسکو، فلٲنی کٲم کر، کانٛہہ گۄناہ ونہِ، کانٛہہ خلاف شرع کٲم ونہِ کرٕنۍ، تِمن چھُ دپان نہ، حُسنِ خوبی سان چھُ تٔمِس جواب دیُن، نہ نہ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کِہیٖنۍ تہِ، بہٕ چھَس بعد میں چٲنۍ گرٕ واجِنۍ، گۄڈٕنٮ۪تھ چھَس بہٕ بنٛدی پروردگار سٕنٛز۔ البتہ یِم احکام ٹکرن نہٕ شریعتس سۭتۍ کینٛہہ، تِم گٔے مانٕنۍ، تِم گٔے اپناوٕنۍ۔ تہٕ بہرحال، تتھ تہِ چھِ اکھ فضیلت آمٕژ، خاندار گژھٮ۪س ناراض، حدیثس منٛز چھُ آمُت، نہ نماز قبوٗل، نہ روزٕ قبوٗل، نہ أمۍ سُنٛد صدقہٕ قبوٗل۔ اگر رات الگ گُزارِ، ناراض آسہِ شوہر، پوٗرٕ راتس چھُس اللہ تعالیٰ لعنت برساوان، اللہ تعالیٰ کٔرِن حفاظت تہٕ رٲچھ۔ اور بہرحال، اگر بلا وجہ ستوون، حدیثس منٛز چھُ آمُت، یۄس أمِس شوہرس ملنے والی حوٗر چھِ آسان جنتس منٛز، سۄ چھِ أمِس کرٛٮ۪کھ آسان دِوان، "اے خاتوٗن، کتھ چھِ یہِ ستاوان یہِ مرد؟ یہِ چھُ چند دن کا مہمان ژےٚ نِش، تہٕ عنقریب یہِ ہسا یی دُنیا ترٲیِتھ، پتہٕ بہلاوُن بہٕ پانے یہِ، اس لیے أمِس سۭتۍ کر تہٕ حُسنِ سلوٗک ژٕ۔" اس لیے چھُ بہرحال پننٮ۪ن خاندارن سۭتۍ حُسنِ سلوٗک کرُن۔